أسۍ سٲری یا رسول اللہ، یا رسول اللہ، یا رسول اللہ۔ یہِ کرٕ بہٕ تۄہہِ بیٚیہِ اَکہِ لَٹہِ عرض، ہمیشہِ روزان عرض کران۔ اکھ سیٖرت کٔر تحریر الحمدللہ حضور کریم صلی اللہ علیہ وسلم۔ اتھ لٔگۍ 33 ؤری، یہِ چھُ 33 ؤری سپُد کمپلیٖٹ۔ انشاء اللہ تعالیٰ وٕنکیٚس چھِ أسۍ کینٛہہ ہدیہِ یِم حضور کریم صلی اللہ علیہ وسلم پیش کرنہٕ آمٕتۍ چھِ اور یِم زن حواجر شریفس أنٛدٕرۍ کِنۍ جالہِ أنٛدٕرۍ جناب سٲنۍ کارن لیٖکھِتھ چھِ، تِم چھُس بہٕ کٲشِر پٲٹھۍ پران شعرس منٛز انشاء اللہ عربی پٮ۪ٹھٕ۔ تہٕ اللہ تعالیٰ یژھِ، یہِ چھِ 7000 صفحن پٮ۪ٹھ یہِ حظ یہِ کِتاب۔ سیٖرتِ حضرت نبی رحمت صلی اللہ علیہ وسلم۔ کیٛازِ نبی رحمت چھُ صلی اللہ علیہ وسلم سارنٕے اَسہِ زٮ۪وَن پٮ۪ٹھ۔ الحمدللہ، تُہۍ کٔرِو دُعا زِ اللہ تعالیٰ أنِن یہِ انجام۔ اَتھ چھُ وۄنۍ ٲخری مرحلہٕ۔ وٕنکیٚس چھُ گوٚمُت سُہ کمنٹہٕ خٲطرٕ اورٕ حظ گورنمنٹ آف پاکِستانَس، بیٚیہِ حظ سعودی عربَس۔ تُہۍ کٔرِو یہِ دُعا کہِ اللہ تعالیٰ کٔرِن یہِ نہایت پروجیکٹ قبوٗل اور سٲنۍ یہِ کمزور خدمت انشاءاللہ اللہ تعالیٰ کٔرِن قبوٗل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ خیرا۔ أسۍ چھِ سٮ۪ٹھاہ مشکوٗر الحاج غلام حسن غمگیٖن صٲبُن۔ دِل اوس یژھان واریاہ ٹایم بیٚیہِ پرو، بوزو ییٚتنَس نعتِ مقدس محمد رسول اللہ صلی اللہ علیہ وسلم، مگر وقت چھُنہٕ اجازت دِوان، کیٛازِکہِ علماء چھِ پیاران، بیٚیہِ تہِ چھِ اَسہِ مدعو کٔرمٕتۍ سجاد احمد اجبری صٲب۔ باقٕے یِم اَسہِ حضرات دوٗرِ چھِ یَتھ منٛز، تِمن چھِنہٕ کانٛہہ فِکر اَننٕچ ضروٗرت، تِہنٛدِ خٲطرٕ تھوٚو اَسہِ گاڑِ ہُنٛد انتظامات تہِ ییٚتنَس۔ تُہۍ بِہِو بڑٕ اطمینان سان۔ وۄنۍ ییٚتنَس خطاب یُس سپدِ، سُہ سپدِ معزز مقام عزت مآب قبلہ الحاج مولانا محمد ریاض الحق نور آبادی صٲبُن۔ تہٕ بہٕ چھُس اکھ ناچیز، یِم چھِ بالکل اَسہِ پنُن اولاد مانان اور تٔمی کٔرٕس رٔچھمٕتۍ تہِ۔ بہٕ چھُس یِہُنٛدُے اکھ شاگرد تۄہہِ برونٛہہ کَنہِ ییٚتنَس حٲیِل۔ تہٕ انشاءاللہ سٲنۍ دِل سپدن مزید محظوظ ییٚمہِ ساتہٕ أسۍ بیانات یِہِنٛدۍ بوزو، تہٕ اللہ تعالیٰ دِیِن اَسہِ عمل کرنہٕ پتہٕ توفیق، بوزنہٕ پتہٕ عمل کرنُک توفیق۔ ومن سيئات أعمالنا، من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، لا وزير له، لا معين له، لا مثال له، ليس له ند ولا ند ولا شبه ولا شريك. ونشهد أن سيدنا ونبينا ومولانا وملجأنا ومأوانا محمدا عبده ورسوله، شفيع المذنبين، أنيس الغريبين، رحمة للعالمين، صلاة وسلام عليك يا رسول الله، صلاة وسلام عليك يا حبيب الله، صلاة وسلام عليك يا نور الله. أما بعد، قال الله تعالى في القرآن الكريم والفرقان الحميد. بسم الله الرحمن الرحيم. قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. وقال الله تعالى: قل لا أسألكم عليه أجرا إلا المودة في القربى۔ وعن جابر رضي الله تعالى عنه قال: سمعت يقول رسول الله صلى الله عليه وسلم في حجته يوم عرفة القصوى: يا أيها الناس، إني تركت فيكم ما إن أخذتم به لن تضلوا بعدي، كتاب الله وعترتي أهل بيتي. رواه الترمذي رحمة الله تعالى عليه. وقال رسول الله صلى الله عليه وسلم: المرء مع من أحب. رواه البخاري. وقال رسول الله صلى الله عليه وسلم: من أحب حسانا فقد أحبني، ومن أحبني أحب الله، ومن أحب الله فأدخله الجنة. وقال رسول الله صلى الله عليه وسلم: من أبغض حسانا فقد أبغضني، ومن أبغضني أبغض الله، ومن أبغض الله فأدخله جهنم. وقال في قوله الآخر صلى الله عليه وسلم: من أحب حسانا أحبني. وقال رسول الله صلى الله عليه وسلم: مثل أهل بيتي كسفينة نوح، فمن ركبها نجا، ومن تخلف عنها غرق. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا، وتقبل منا إنك أنت السميع العليم. دارم ز دل بیماری، بیماری گر تو کنی غمخواری، از غم جدا۔ روحی فدای روحی فدای چھم اشک نار کٔرمٕتۍ جگرس کبابی۔ مےٚ تمنا روحی فدا گئی نامی، روحی فدا گئی نامی۔ آقا ندیدہ روی دادم ز جان۔ عینک بہ گردِ روحی فدای۔ روحی فدای۔ امہِ جایہِ نوٗرِ مجرد یُتھ جلوٕ در دِل۔ پزٕ لٲنہِ نو حضرت۔ امہِ جایہِ نوٗرِ مجرد یُتھ جلوٕ در دِل۔ پزٕ لٲنہِ نو حضرت۔ روحی فدای۔ روحی فدای۔ تو جانِ پاکِ سان بسر، اے آفاقِ۔ واللہ ز جان ہم روحی فدای۔ سٲیِل چھِ برتر۔ سٲیِل چھِ برتر۔ واللہ چھُ اَسہِ۔ وسلم تسلیما۔ سٲری حمد و ثنا، سٲری تعریف، سٲری شکر خالقِ کائناتس کُن، خالق و مالک ذاتِ پاکِ حضرت اللہ۔ درود و سلام بر ذاتِ اقدس خیر الانام احمد مجتبیٰ محمد مصطفیٰ۔ بیٚیہِ سلام، تحسین، درود تہنٛدٮ۪ن آل و اصحابن پٮ۪ٹھ، اہلِ بیتِ رسول اللہ، تابعین، تبع تابعین، علماء العاملین، اولیاء الکاملین، رضوان اللہ تعالیٰ علیہم اجمعین۔ محترم المقام عزت مآب امام خطیب مسجد ہذا مقبول صاحب، عزیزم مولانا بلال صاحب، انتظامیہ مسجد ہذا، نوجوانانِ دین و ملت، خواتین و حضرات، عزیزو دوستو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ اللہ تعالیٰ ہس کُن بے شمار حمد و ثنا۔ بار بار چھِ أسۍ یتھ بستی اندر، یتھ مسجد پاکس اندر ؤری پتہٕ ؤری اکہِ خاص محفلہِ ہُنٛد انعقاد کران۔ تہٕ علاقٕکۍ سٲری لوٗکھ چھِ یتھ مسجد شریفس أنٛدۍ پٔکۍ یِم بسن وٲلۍ خاص چھِ، تِم چھِ فیضیاب سپدان اور برکت حٲصِل کران۔ آز تہِ چھُ انشاءاللہ یتھ سُے پروگرام صبح پٮ۪ٹھ۔ تۄہہِ آسنو واریاہ کلام بوٗزمٕتۍ، محظوظ سپدٲمٕتۍ۔ تہٕ بہرحال یتھ مختصر وقتس اندر کرٕ بہٕ کینٛہہ وضاحت۔ مےٚ اوس پنٕنۍ عزیزن بلال صٲبن فرمومُت، ییٚتہِ حض کوٚروٕ تۄہہِ فضائلِ اہلِ بیتس نسبت کینٛہہ بیان۔ سٮ۪ٹھاہ بہتر چھُ فضائلِ اہلِ بیت یِم بوزُن، یِہٕنٛز فضیلت کیٛاہ چھِ، یِہٕنٛدۍ مناقب کٔرۍ بیان حضرت رسول اکرم۔ اس لیے یِمنٕے کُن کوٚر مےٚ تۄہہِ خاص توجہ۔ قرآن مجیدُک اکھ حسیٖن آیت کوٚر مےٚ تلاوت۔ قرآن مجیدس منٛز چھُ اکھ سورہ شریف، سورہ شوریٰ۔ شاباش۔ سورہ شوریٰ۔ سورہ شوریٰ چھُ مکی۔ یہِ چھُ مکۃ المکرمس اندر نٲزِل سپُدمُت بر پیغمبر مکی۔ امہِ اندر کوٚر مےٚ غالباً 23ہِم آیت کریمہ بیان۔ 38 آیت کریمہ چھِ اتھ سورہ شریفس منٛز غالباً جمع۔ یتھ آیہ کریمس منٛز اللہ تعالیٰ بذریعہ جبریل امین علیہ الصلوۃ والسلام مخاطب چھُ پننِس محبوبس کُن صلی اللہ علیہ وسلم۔ اے میانہِ محبوب صلی اللہ علیہ وسلم، تاج نبی، فرماو حض لوٗکن، مرحبا، فرماو حض کائنات، اعلان عام۔ قل یا ایھا الناس ٲسۍتن، یا لفظ ژھوٚرُے قُلُے یوت ٲسۍتن۔ یہِ چھُ اجتماعی صورت بیان کرنس منٛز استعمال سپدان۔ تُہۍ فرمٲیِو، وۄنۍ امہِ پتہٕ کیٛاہ آسہِ فرماوُن، یہِ چھُ اعلان عامس منٛز سپدان۔ فرمایو حض کائنات کٮ۪ن لوٗکن، یا رسول اللہ، لا اسألکم، اعلان فرمٲیِو، بہٕ چھُسو نہٕ تۄہہِ منٛگان، سوال کران۔ اسألکم، میں تم سے مانگتا نہیں ہوں، سوال نہیں کرتا۔ علیہ اجرا، اس پر کوئی اجر۔ بہٕ چھُس نہٕ تۄہہِ سوال کران اتھ کامہِ پٮ۪ٹھ کانٛہہ اجر، کانٛہہ مٔزوٗرۍ، کانٛہہ معاوضہٕ۔ بہٕ چھُس نہٕ تۄہہِ اتھ کامہِ پٮ۪ٹھ کانٛہہ اجر، کانٛہہ معاوضہٕ تہٕ کانٛہہ مٔزوٗرۍ منٛگان۔ الا المودۃ فی القربیٰ، سوائے چھُ میون مطالبہٕ، اے کائنات کیو لوٗکو، یہِ چھُ زبانِ مبارک حضرت رسول اکرم۔ نبی چھُ فرمان، بلکہ چھُ اسہِ ضرورت، أسۍ چھِ مطالبہٕ تۄہہِ کران، خدا تہٕ خداے سُنٛد رسول، الا المودۃ فی القربیٰ، تُہۍ تھٲیِو سانٮ۪ن قرابت دارن سۭتۍ محبت۔ چھُ قرآن مجید کہِ سورہ شوریٰ آیت۔ یہِ چھُ لفظی معنی۔ شوریٰ، عام طور ٲسِو تُہۍ زانان، أسۍ چھِ بناوان بٔڑۍ بٔڑۍ تنظیٖمہٕ، پتہٕ چھِ تھاوان مجلس شوریٰ۔ چھِنہ تھاوان؟ شوریٰ معنی مفہوم گوٚو مشورٕ کرن وٲلۍ، مشورٕ دِنہٕ وٲلۍ۔ کیازِ فرمووُکھ، سۄ کٲم چھِ سٮ۪ٹھاہ بہتر۔ ؤنِو، سۄ کٲم چھِ سٮ۪ٹھاہ پایدار، یتھ منٛز مشورٕ کرنہٕ یی۔ بلکہ آسن مشورس منٛز اہل علم، اہل فکر شٲمِل، یِمن اللہ تعالیٰ ہن حوصلہٕ دیُتمُت آسہِ۔ تِمن سۭتۍ کیٛاہ گژھِ کرُن؟ کُنہِ کامہِ ہُنٛد، کُنہِ مسلُک معاملہٕ، مشورٕ گژھِ لٲزمن کرُن۔ ییٚلہِ یہِ جماعت بنان چھِ، یِمنٕے چھِ ونان مجلس شوریٰ۔ مجلس شوریٰ۔ یِمے چھِ مشورٕ دِنہٕ وٲلۍ آسان، اہل علم۔ چونکہ مےٚ چھُنہٕ شوریٰ، کیازِ ووٚن، اتھ منٛز چھُ لفظ موجود یہِ شوریٰ، مگر مےٚ چھُ خصوٗصی موضوعس کُن تۄہہِ توجہ دیُن کہ اہل بیت رسول اللہ، یِم گرٕ وٲلۍ چھِ رسول اکرم سٕنٛدۍ، رشتہٕ دار تہٕ آشناو چھِ رسول اکرمن ہٕنٛدۍ، تِمن سۭتۍ محبت۔ یہِ چھُ نصِ قرآن سۭتۍ ثٲبت۔ چونکہ یہِ چھُ امیُک تفسیر تشریح سپدان بیان مدنی دورس منٛز۔ مرحبا، مدنی۔ سورہ شریف کتہِ چھُ سپدمُت نٲزِل؟ مشورٕ امیُک آیہِ کریمُک شانِ نزول چھُ، یہِ چھُ مدینس منٛز سپدان۔ ییٚلہِ ہجرت پتہٕ رسول اکرم مدینہ کِس شہرس منٛز ٲسۍ لوٗکن دعوت دِوان، دعوت دین دِوان، تبلیغ کران، اسلام ہیٚچھناوان، اسلام چہِ کتھٕ ہیٚچھناوان۔ پوٗرٕ پوٗرٕ تربیت دِوان۔ دۄہس تہٕ راتس ٲسۍ تِم لوٗکن صرف نظام اور نظام کائناتس منٛز ساروی کھۄتہٕ بہتریٖن تربیت چھِ دینی تربیت۔ یہِ ہیٚچھناونہٕ سۭتۍ قدرتی چھُ، ییٚمہِ ساتہٕ کانٛہہ ییٚتٮ۪تھ امام صٲب محنت کرِ، تُہۍ چھِو وَنان، ہتہٕ حظ، أمۍ کٔر ماہِ رمضان کِس رٮ۪تس سٮ۪ٹھاہ محنت، أمِس گژھِ رُت معاوضہٕ آسُن۔ چھا؟ یا ییٚتٮ۪تھ بلال صٲب چھُ یا کانٛہہ صٲب یی ییٚتٮ۪تھ کرِ محنت، پتہٕ چھُو تُہۍ پانہٕ ؤنۍ تسلی سان وَنان، ہے، أمۍ حظ کٔر بڑٕ محنت، أمۍ سُنٛد چھُ اَسہِ حق، أمِس گوٚژھ کینٛہہ لولا سانہِ طرفہٕ۔ یہِ چھا وَنان؟ ییٚلہِ مدنی دورس منٛز حضرت رسول اکرم دینی محنت دۄہس تہٕ راتس کٔر، یِم اَتِکۍ روزن وٲلۍ ٲسۍ، یِمن سپُد احساس، دوٚپُکھ، سبحان اللہ، یہِ چھُنہٕ اَسہِ تام، نہ چھُ اَسہِ منٛز یوٗت جُرأت تہٕ طاقت، أسۍ ہٮ۪کو ییٖژاہ محنت کٔرِتھ، ییٖژ محنت کٔر حضرت رسول اکرم۔ اس لیے گوٚژھ سانہِ طرفہٕ کینٛژھا تِمن لولا معاوضہ آسُن۔ تِمو کوٚر مشورٕ اور کینٛہہ زِٹھۍ زٔنۍ أنِکھ، اَمہِ پتہٕ اوٚنُکھ واریاہ مال و اسباب، تحفہٕ تحائف، یِم کٔرِکھ جمع، یِم ہٮ۪تھ آے سٲری، بوٚڑ اکھ ذخیرٕ ہٮ۪تھ، یہِ نہٕ معموٗلی کینٛہہ، بوٚڑ ذخیرہ ہٮ۪تھ، دِنہٕ وٲلِس، آسن وٲلِس۔ یہِ آیہِ خدمت اقدسس منٛز، یتھ مسجد نبوی کِس صحنس منٛز حضرت رسول اکرم صلی اللہ علیہ وسلم۔ عجیب تماشا چھُ۔ حضور صلی اللہ علیہ وسلم ییٚلہِ وٕچھ پکناوان یِم بٔڑۍ بٔڑۍ بۄہرِ، بٔڑۍ بٔڑۍ ٹھیلہٕ، یِم کران جمع۔ اَمہِ پتہٕ گٔے برونٛہہ کُنتھ، عرض کوٚرُکھ، یا رسول اللہ، اَسہِ حظ اوٚن لول، تۄہہِ حظ کٔروٕ زبردست محنت، تۄہہِ حظ چھُو دۄہس تہٕ راتس کران زبردست مشقت۔ سانہِ طرفہٕ تہِ گوٚژھ کینٛہہ لولا آسُن، سانہِ طرفہٕ تہِ گوٚژھ کینٛہہ اکھ مٔزوٗریا آسٕنۍ، یۄس أسۍ تۄہہِ خدمتس منٛز چھِ پیش کران۔ یِمو ییٚلہِ عرضداشت کوٚر، اللہ تعالیٰ فرموو، قل، میانہِ محبوب صلی اللہ علیہ وسلم، فرمٲیِو۔ یِمن فرمٲیِو، لا اسألکم علیہ اجرا، بہٕ کتہِ چھُس تۄہہِ منٛگان یہِ؟ مےٚ چھَنہٕ یہِ دولت، مےٚ چھُنہٕ یہِ معاوضہٕ، مےٚ چھَنہٕ یہِ مٔزوٗرۍ تُہٕنٛز ضروٗرت کہِ بہٕ چھُس تۄہہِ دیٖن واتناوان، بہٕ چھُس تۄہہِ اسلام وَنان، بہٕ چھُس تۄہہِ دیٖنچہِ کَتھٕ ہیٚچھناوان، بہٕ چھُسو تۄہہِ باقٕے باقٕے زان کَتھَن ہٕنٛز کَران، تربیت دِوان، درس دِوان۔ مےٚ چھَنہٕ اَتھ پٮ۪ٹھ، فرماو حظ میانہِ محبوب۔ چھُ اللہ تعالیٰ فرماوان کَس؟ کیٛازِ؟ ژٕ فرماو حظ، عرفانی تشریح چھُ اَمیُک یِتھ کٔنۍ، ژٕ فرماو حظ، انا اعطیناک الکوثر۔ مےٚ حظ چھِ تیٖتۍ خزانہٕ کٔرمٕتۍ خۄدایَن عطا۔ مےٚ حظ چھِ تیٖتۍ خزانہٕ کٔرمٕتۍ، خیر کثیر کوٚرمُت عطا پنٕنۍ خۄدایَن۔ بہٕ چھُس بٲگراوَن وول، بہٕ چھُس نہٕ رَٹَن وول۔ بہٕ چھُس نہٕ رَٹَن وول کینٛہہ۔ انما انا قاسم واللہ یعطی۔ قسم خدا۔ ؤنِو۔ بہٕ نَے چھُس اللہ تعالیٰ ہن مٲلِک بنومُت خزانن ہُنٛد۔ دوٚپنم، ٹاٹھۍ نبی، مےٚ کٔرمَے خزانہٕ عطا۔ یِم ژےٚ سٲیِل نَے بیٚیہِ چھِ وۄنۍ یِمَے، یِمن گژھ بٲگراوان۔ وۄنۍ وَنان یہ دربار محمد ہے، یہاں ملتا ہے۔ یا رسول اللہ، یہ دربار محمد ہے، یہاں ملتا ہے بن مانگے۔ ارے ناداں، یہاں دامن کو پھیلایا نہیں کرتے۔ یُس آلو کرِ تٔمِس، یا رسول اللہ۔ بہٕ چھُس خٲرات منٛگنہِ آمُت، تس یی دِنہٕ۔ کرنا مولا اَسہِ نصیب۔ تُہۍ فرمٲیِو حظ، یا رسول اللہ، مےٚ چھُنہٕ یہِ ضروٗرت۔ بہٕ چھُس نہٕ منٛگان تۄہہِ واز پرنس، تبلیغ کرنس، دعوت واتناونس، خدا سٕنٛدۍ احکامات واتناونس کانٛہہ مٔزوٗرۍ، کانٛہہ معاوضہٕ، کانٛہہ بدلہٕ، کانٛہہ لول۔ لول کٔمۍ کوٚر مےٚ؟ مےٚ عطا کٔرۍ۔ انی اوتیت، امام بخاری کا حدیث ہے، انی اوتیت خزائن الارضین۔ مےٚ کٔر مےٚ خدایَن عطا تمام زمینٕکۍ خزانہٕ۔ اوتیت کنز الخزائن الارضیہ۔ کٲنٛسہِ ما گژھِ شک، خزانہٕ یوت آے عطا کرنہٕ، کُنٛز نہٕ کینٛہہ؟ فرموو، کُنٛز تہِ کرنم حوالہٕ۔ اس لیے یس نبیس صلی اللہ علیہ وسلم سٲری چیٖز برونٛہہ کنہِ آسن، تس چھِنہٕ یِم چیٖز ضروٗرت۔ قربان میانہِ، ژےٚ کتھ چھِ ضروٗرت؟ سُہ شان کیٛاہ چھُ رسول خدا؟ یِمن ضروٗرت چھِ تِم رٹن، تۄہہِ چھَنہٕ ضروٗرت۔ تۄہہِ نِش گژھن سٲیِل یِنۍ، یِم گژھن تۄہہِ منٛگٕنۍ، یہِ کٔرِو اعلان۔ بلکہ یہِ چھُ میون منصب، یہِ چھُ میون مِشن، یہِ چھِ میٲنۍ تحریٖک، یہِ چھِ میٲنۍ دعوت، یہِ چھُ میون پیغام، یُس مےٚ خدایَن وَتہِ کوٚر تۄہہِ تام واتناوُن۔ خزانن تہٕ رۄپیَن تہٕ دولتن ہُنٛد مےٚ تُہٕنٛز کینٛہہ ضروٗرت چھےٚ؟ آ، اکھ چیٖز چھُم ضروٗرت۔ اَتنَس وٕچھِو وۄنۍ، ییٖژاہ دولت رِجیکٹ کَرٕنۍ۔ مطلب، ییٖژاہ دولت، یِم نہٕ رٹنٕے، یہِ کٔرِو حظ واپس، واپس۔ حضور نے کچھ نہیں پکڑا۔ حدیث سے ثابت ہے، حدیث نے کچھ نہیں پکڑا۔ یِتھ پٲٹھۍ تِمو اورٕ اوٚن، یِتھ پٲٹھۍ نیوٗکھ اورٕ واپس۔ مطلب، ہے لوٗکو، مدیٖنہٕ کٮ۪و روزن والیو، اہلِ ایمانو، اب نبی مانگتا ہے کچھ، وہ آپ کو دینا پڑے گا کہ آپ میرے قرابت داروں کا محبت رکھو۔ صرف سُہ مکان، خدا تہٕ خدایہِ سُنٛد رسول، تُہۍ تھٲیِو سانٮ۪ن رشتہٕ دارن تہٕ اہلِ بیتن ہُنٛد۔ تَوَے چھُس آسان پران، خدایا، بحق فاطمہ۔ چھُنہ آسان وَنان؟ پر، خدایا، بحق یا اللہ۔ وۄنۍ ؤنِو سٲری۔ تہِ فاطمۃ الزہرا سٕنٛدٮ۪ن اولادن ہٕنٛدِ پاسہٕ۔ اے خدایی، فاطمۃ الزہرا سٕنٛدٮ۪ن یہِ بر قولِ ایمان۔ بہٕ ییٚلہِ دُنیا منٛز نیرٕ، میون خاتمہٕ گژھِ گژھُن بر ایمان۔ پاس کٔرۍزٮ۪م حضرت فاطمۃ الزہرا سٕنٛدٮ۪ن اولادن۔ اگر دعوتم رُت کُنہِ وقتہٕ اوس، یا اللہ، اگر نہٕ مےٚ توٚگ منٛگُن تہٕ ژےٚ کوٚرُتھ میون منٛگُن رِجیکٹ۔ مگر بہٕ چھُس سُہ بندٕ، بہٕ چھُس سُہ عٲجِز۔ منو دست قسم چھُ، اے میانہِ رۄب، مےٚ دامانس چھے کٔرمٕژ آلِ رسول ہٕنٛدِس، مےٚ چھے اہلِ بیت ہٕنٛدِس دامنس کٔرمٕژ۔ وۄنۍ کرکھ فٲصلہٕ پانہٕ۔ اس لیے موضوعس کُن یِمہٕ بہٕ، اہلِ بیت رسول اللہ۔ اگر بہٕ وضاحت اتھ آیہِ کریمس بیٚیہِ ہن کرٕ، تیٚلہِ ہیٚکِو نہٕ تُہۍ اہلِ بیتہِ منٛز کٕہٕنۍ واقعہ ہیٚکُن بیان۔ تھوڑا کرٕ بہٕ واقعہ اکھ زٕ بیان، تاکہِ تۄہہِ ترِ فِکرِ اہلِ بیت کم گٔے۔ اہلِ بیتن چھِ اقسام، اہلِ بیت چھِ ترٛےٚ قٕسم۔ کٔژ؟ یاد تھٲیزیو۔ قرآن مجیدن تہِ ووٚن، اکھ گوٚو ذوی الفروض، بیٛاکھ گوٚو ذوی العصابہ۔ یِم چھِ قرآن مجیدٕکۍ ذوی الفروض، ذوی العصابہ، یِم خاص رشتہٕ دارو منٛز، خاص قرابت دارو منٛز چھِ یِوان گٔنٛزرنہٕ۔ مگر ییٚتنَس یِم ترٛےٚ جمٲژ بیان کرِ، ترٛٮ۪ن جمٲژن کُن اشارٕ دیُن۔ اکھ جماعت گٔے خاص، بیٛاکھ گٔے خاص الخاص، بیٛاکھ گٔے خاص الاخاص۔ کٔژ جماعت؟ ترٛٮ۪نوَے چھِ اہلِ بیت رشتہٕ دار۔ اکھ گوٚو یِم کاشیانِ نبوتس منٛز خاص درجس پٮ۪ٹھ چھِ۔ ؤنِو خاص، گٔے اکھ جماعت ساروی کھۄتہٕ۔ دوٚیِم گٔے، تِم تہِ چھِ قرابت دار، لنٛگہٕ تہٕ لنٛجہِ آسان چھِ، تِم تہِ چھِ رشتہٕ دار، سُہ گٔے دوٚیمِس درجس پٮ۪ٹھ۔ اور ترٛیٚیِم گٔے عام رشتہٕ دار۔ یہِ کِتھ پٲٹھۍ ترِ تۄہہِ فِکرِ؟ رسول رحمتن پرٛژھُکھ، اہلِ بیت کم چھِ؟ اہلِ بیت کم چھِ؟ تِمو فرموو، أسۍ فرماوو۔ أکی آے فاطمۃ الزہرا سُنٛد گرٕ۔ ییٚلہِ فاطمہ سُنٛد گرٕ ژایہِ، تشریف تھوٚو، اَکہِ طرفہٕ بیٚہنٲوٕکھ حضرت فاطمۃ الزہرا، بیٚیہِ طرفہٕ بیٚہنٲوٕکھ علی مرتضیٰ، بیٚیہِ تھٲوِکھ دۄن رانَے مبارکن پٮ۪ٹھ حسنین۔ کرٛیکھ دِژٕکھ، یا معشر المدینہ، ہؤلاء اہل بیتی، اے مدینہ کیو روزن والیو، میٲنۍ خاص الخاص اخاص یِم چھِ، اہل بیتو رشتہٕ دارو تِم چھِ یِم۔ تِم چھِ کم کم؟ اکھ گوٚو فاطمہ، بیٚیہِ گوٚو علی، بیٚیہِ گوٚو امام حسن، امام حسن۔ حتیٰ کہ ازواج مطہرات اور باقی دختران مبارک تہِ چھِ ٲسمٕتۍ، چھُنا؟ مگر ترٛےٚ حصہٕ کٔرِکھ اَتھ، فرمووُکھ یِم گٔے خاص، یِم گٔے خاص۔ کیٛازِ گٔے یِم خاص؟ فرمووُکھ یُس سون نسب، فرموو یُس سون، سُہ پکہِ اَمی وَتہِ۔ یُس سون نسب روزِ دُنیاہَس منٛز چالو، سُہ پکہِ اَمہِ وَتہِ کِنۍ۔ اس لیے چھُ ساروی منٛز قریب ترین اہل بیتو منٛز تمام دُنیاہَس منٛز متفق، یَتھ وَنان چھِ پنجتن پاک۔ یِم کٔر بیعت، یِم گٔے بیٛاکھ جماعت۔ کٔژ گٔے؟ دوٚیِم نمبر۔ اور ترٛیٚیِم فرمو، کل تقی عالم، دُنیاہَس منٛز یِم تہِ پرہیزگار آسن، خۄداے سٕنٛدۍ ٹاٹھۍ آسن، تِم چھِ سانیو رشتہٕ دار۔ حتیٰ کہ رسول اکرم فرمو، سلمان من اہل بیتی، حضرت سلمان چھُ فارسہٕ پٮ۪ٹھ آمُت، ہو من اہل بیتی، یہِ چھُ میانیو اہل بیت۔ بلال ہو من اہل بیتی، بلال چھُ حبشہٕ پٮ۪ٹھ آمُت، یہِ چھُ میانیو رشتہٕ دار۔ اس لیے ان جنرل چھُ محبت تھاوُن، ییٚتٮ۪تھ کوٚر نہٕ اللہ تعالیٰ ہن صرف جماعت الگ کینٛہہ، ییٚتٮ۪تھ فرمو اعلان عام، یِم تہِ اہل بیت رسول اللہ، یِمن سۭتۍ گژھِ لوٗکن آسُن زبردست محبت، کوتاہ انتہا۔ فرمووُکھ ایمان چھُ یتھ لفظس پٮ۪ٹھ مکمل، ییٚمِس ٹٲٹھِس نبی سُنٛد محبت آسہِ۔ ؤنِو، ایمان چھُ مکمل ییٚمِس ٹٲٹھِس نبی سُنٛد۔ مگر ٹوٹھ نبی فرماوان، دپان رۄب چھُ مےٚ فرماوان، قل ان کنتم تحبون اللہ فاتبعونی یحببکم اللہ۔ ژٕ فرماوان میانہِ محبوب، کائنات کٮ۪ن لوٗکن منٛز ہرگز چھُنہٕ تُہُنٛد محبت توٚتام خۄدایس قبوٗل، یوٚتام نہٕ تُہۍ غلٲمی کٔرِو تہٕ یوٚتام نہٕ تُہۍ محبت تھٲیِو رسول اکرمس۔ اور رسول اکرمو کوٚر اعلان جحفس اندر، مقام جحفس اندر، حجہِ پتہٕ غدیرِ خم یتھ ونان، تھوٚد ؤتھۍ، امہِ پتہٕ دیُتُکھ خۄطبہٕ۔ فرمووُکھ، اے لوٗکو، انی ترکت فیکم ثقلین، مےٚ ترٛٲے تۄہہِ منٛز زٕ چیٖز۔ کٔژ چیٖز؟ اگر تُہۍ یِمن دۄن چیٖزن مضبوٗطی سان پننیو دَنٛد کیو ارمو سۭتۍ تھپھ کٔرِو تہٕ یِمن سۭتۍ محبت تھٲیِو، زٲنۍزیو گمراہ گٔژھِو نہٕ کینٛہہ۔ تتھ منٛز کوٚر نہٕ گۄڈٕنیُک ذِکر قرآنِ مجیٖد و عترتی اہل بیتی۔ فرمووُکھ اکھ قرآن مجید، بیٚیہِ میٲنۍ اہل بیت۔ اور اعلانس منٛز فرموو، ابو درداء کران روایت، فرموو رسول اکرم، اگر کوئی یہ کہتا ہے کہ مجھے اللہ کا محبت ہے، قبول نہیں۔ جو یہ کہتا ہے کہ مجھے مصطفیٰ کا محبت ہے، اللہ کا محبت قبول ہوا، مگر ابھی تک مصطفیٰ کا محبت قبول نہیں ہوا، جب تک نہ آپ میرے اہل بیت کے ساتھ محبت نہ رکھو۔ توٚتام چھُنہٕ نبی سٕنٛدِس محبتس منٛز شرفِ قبولیت۔ وۄنۍ کوتاہ چھُ لٲزم ملزوم اہلِ بیتن سۭتۍ محبت آسُن۔ یہِ ہیٚچھنٲے أسۍ حضرت رسول اکرم۔ مےٚ پیوٚو أتھۍ پٮ۪ٹھ یاد کہِ اہلِ بیتن ہٕنٛدِس محبتس منٛز پوٚر مےٚ حدیث۔ فرموو حضرت رسول اکرم۔ فرموو، من احب حسین، یُس میٲنِس حسینس سۭتۍ تھاوِ، چھُ اہلِ بیتو منٛز۔ حسن تہِ چھُ اہلِ بیتو منٛز، حسین۔ تۄہہِ پرٛژھ بہٕ، وٕچھِو کیٛاہ چھِ یِمن خاص اہمیت۔ چوٗنٛکہِ تَتھ موضوعس، تِمن اگر بہٕ تَتھ موضوعس کُن گژھٕ، سُہ تہِ گژھِ مےٚ بیٛاکھ دوٗر موضوع۔ حضرت فاطمۃ الزہرا نسبت بنے مےٚ کانٛہہ، تِمن کٔژ اولاد ٲسۍ؟ کۭتیاہ اولاد؟ تۄہہِ آسن زٕ یاد۔ تی چھا؟ تۄہہِ آسن غٲلباً زٕے اولاد یاد۔ حضرت فاطمۃ الزہرا ٲسۍ شےٚ اولاد۔ کٔژ ٲسۍ؟ شےٚ اولاد۔ یِمو شیٚیو اولادو منٛز ٲسۍ ساروی کھۄتہٕ یِمن زیادٕ پہن اہمیت چھِ، سُہ گوٚو امام حسن، امام حسین۔ ترٛیٚیِم اوس محسن۔ حسن، حسین تہٕ محسن۔ بیٚیہِ آسہٕ ترٛےٚ دۄختر۔ رقیہ، اُم کلثوم، زینب۔ یِم آسہٕ رسول اکرمن ہٕنٛدٮ۪ن کورٮ۪ن تہِ ناو۔ شیٚیو اولادو منٛز چھِ زٕ درٛامٕتۍ دُنیا منٛز، محسن تہٕ بیٚیہِ دۄختر مبارک اکھ، باقی ٲسۍ بالکل حیات، زِندٕ ٲسۍ۔ اس لیے حضرت علی یس متعلق اگر بہٕ تۄہہِ پرٛژھٕ، بہٕ اوسُس اوترٕ یہِ وضاحت کران، عام لوٗکن خیال حضرت علی یس اوس فاطمۃ الزہرا سۭتۍ نکاح بس، مگر حضرت علی یس ٲسۍ نو نکاح۔ تتھ منٛز آسہٕ 17 کورے یوت۔ اس لیے تواریخ اسلامس منٛز چھُنہٕ لۄکٕٹ کتھا۔ حضرت عباس اوس چچہِ باب رسول اکرم، حضرت جعفر اوس چچہِ باب حضرت رسول اکرم۔ یِم چھِ تیٖتیٛاہ نزدیٖک قرابت دار رسول اکرمن ہٕنٛدۍ، مگر یتھ جماعتس چھِ خصوٗصیت، کیازِ یِہنٛدِس شانس منٛز چھُ اللہ تعالیٰ ہن کینٛہہ آیت تہِ کٔرمٕتۍ قرآن مجیدس منٛز نٲزِل۔ ییٚلہِ اکھ آیت نٲزِل سپُد، انما یرید اللہ لیذہب عنکم الرجس اہل بیتی یطہرکم تطہیرا۔ ییٚلہِ آیت تطہیر نٲزِل سپُد، حضورو کوٚر یہِ آیت کٔرِتھ تہٕ دانہِ کِنۍ کوٚڑُکھ روے مبارک، فرمووُکھ، اے مدیٖنہٕ کیو روزن والیو، میانیو یارو جان نثارو، ہؤلاء اہل بیتی الفاطمہ والعلی والحسن والحسین۔ سبحان اللہ۔ اس لیے چھُ زیادٕ پہن اسہِ خیال ذہنس منٛز یِمنٕے ژۄن صاحبن کُن، یِمنٕے چھِ اہلِ بیت أسۍ زیادٕ مانان۔ مانٕنۍ چھِ سٲری، مانٕنۍ چھِ، مگر یِمن چھِ کینٛہہ خصوٗصیت، یِمن چھِ اللہ تعالیٰ ہن کٔرمٕژ کینٛہہ خصوٗصیت عطا، شان و رفعت عطا، عظمت عطا، بلندی عطا، مقام عطا، درجات عطا۔ ییٚمہِ لحاظ یِم بالا چھِ احترامس اندر، عزتس اندر، محبتس اندر۔ کیازِ یِمن سۭتۍ کوٚر پانہٕ محبت حضرت رسول اکرم صلی اللہ، اور خدایَن محبت یِمن سۭتۍ۔ اکہِ دۄہ ٲسۍ رسول کائنات نماز پران، نماز پرناوان پرناوان گوٚو یہِ حال کہِ اکہِ رکعت سُنٛد سجدٕ گوٚو سٮ۪ٹھاہ طویل۔ اگر أسۍ ژور رکعت نماز پرناوو، اَسہِ چھُ اعتدال تھاوُن ژۄنوٕنی رکعتن منٛز امامس، بیلنس تھاوُن، نماز گٔژھ نہٕ امہِ نٮ۪بر طویل گژھٕنۍ۔ امام چھُنہٕ مجاز نماز طویل کرنس کینٛہہ، نہ کم کرنس کینٛہہ، أمِس چھُ اجازت دیُتمُت رسول اکرمن۔ توے چھُ امام سُنٛد عزت تہٕ احترام کرُن نبی سُنٛد احترام کرُن۔ کیازِ فرمونس لوٗکن وٕچھِتھ، لوٗکن ہُنٛد معیار وٕچھِتھ، لوٗکن ہُنٛد ماحول وٕچھِتھ، صفن منٛز وٕچھِتھ، وٕچھکھ ژٕ کمہِ قٕسمٕکۍ لوٗکھ چھِ ژےٚ، بُڈٕ چھِ، بُزرگ چھِ، نوجوان، بٮ۪مار، لۄکٕٹۍ بچہِ۔ اس لیے نماز شوٗبہِ تیٚلہِ کرٕنۍ کم، یہِ کر سٮ۪ٹھاہ یہِ حظ اختصار، لینتھی نماز پرناونس کوٚر شریعتن واریاہ منع۔ امہِ لحاظ کہِ عام لوٗکن گوٚژھ نہٕ نمازِ منٛز تکلیف واتُن۔ مگر رسول کائنات صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ نماز پران چھِ تہٕ اکھ سجدٕ گوٚو سٮ۪ٹھاہ طویل۔ یِم چھِنہٕ تُلان تشریفٕے جایہِ نمازِ۔ یوٗتاہ طویل گوٚو، صحابہ صٲبن اوس مزٕ یِوان سجدس منٛز سبحان ربی الاعلیٰ پران پران۔ یہِ ہیٚکہِ نہٕ ییٚتٮ۪تھ ختم المرسلین، امام المرسلین آسہِ ہن نماز پرناوان۔ تَتٮ۪س کَتہِ یی ہے صحابہ صٲبن وَننہٕ کہِ أسۍ تُلہو تھوٚد۔ تِم آسن سونٛچان نماز گژھِ نمازٕے روزٕنۍ یوٚتام قیامت یی ہے۔ مگر وۄنۍ یُس معموٗل اوس رسول اکرمو تھوٚومُت، اَمہِ لحاظ اوس صحابہ صٲبن پتہ نماز کتھ وقتس تام کوٚت چھِ گژھان اختتام۔ ٲخری سجدٕ ییٚلہِ طویل گوٚو، حضور صلی اللہ علیہ وسلم چھِنہٕ وۄتھٲنی، یِم چھِنہٕ تک اللہ اکبرٕے کران۔ صحابہ صٲبن اندر گوٚو واریاہ قٕسمٕکۍ خدشات پٲدٕ۔ گژھن نا؟ خبر خیریت چھا؟ تکلیف ما سپُد؟ روحِ مبارک ما سپُد پرواز؟ وحی ما سپٕز نٲزِل؟ کینٛہہ تیُتھ معاملہٕ ما گوٚو پیش؟ حضور چھُنہٕ سرِ مقدسٕے تُلان۔ حتیٰ کہ واریاہو صحابہ صٲبو تُلۍ پنٕنۍ سرِ مبارک تھوٚد سجدٕ پٮ۪ٹھ۔ تِمو وُچھ سجدس منٛز مستقل طور رسول کائنات صلی اللہ علیہ وسلم۔ تِم روٗدۍ سجدس منٛز سبحان ربی الاعلیٰ پران۔ ییٚلہِ ایکسٹریم گوٚو، حضور پر نور صلی اللہ علیہ وسلم پوٚر اللہ اکبر، نماز کٔرٕکھ، سلام پھِرِکھ۔ صحابہ صٲب کوٚر عرض، یا رسول اللہ، کیٛاہ حض از ما ووت کینٛہہ اللہ تعالیٰ سٕنٛدِ طرفہٕ حُکم، سجدٕ گژھن طویل کرٕنۍ؟ تۄہہِ لوٚگوُ واریاہ وقت سجدس۔ فرمووُکھ نہ، امہِ لحاظ نہٕ کینٛہہ، بہٕ اوسُس سجدس اندر، ییٚمہِ ساتہٕ بہٕ سجدس منٛز ووٚتھُس، اورٕ اوٚن امام حسین صٲبن تشریف، یہِ گوٚو پُشتِ نازنیٖنس پٮ۪ٹھ سوار۔ کتھ پٮ۪ٹھ؟ ییٚلہِ یہِ پُشتِ نازنیٖنس پٮ۪ٹھ سوار گوٚو، مےٚ دوٚپ، تیٖتِس کالس پزِ نہٕ مےٚ تھوٚد وۄتھُن، ییٖتِس کالس نہٕ حسینس تسلی گژھِ، پانے وسہِ بۄن۔ حتیٰ کہ اجازت چھُ، اگر اَمہِ قٕسمُک معاملہٕ یی، أسۍ ہٮ۪کون بچہِ تُلِتھ، اَکہِ اَتھٕ سۭتۍ ہٮ۪کو ڈٲلِتھ، کانٛہہ چیٖز ہٮ۪کو کٔرِتھ، ہٮ۪کو۔ مگر حضور نے نہیں کیا، حضور نے سجدہ کیا، حسین پشت نازنین پر آرام سے بیٹھا رہا۔ کہا، یارو، حضورو فرموو، میانیو جان نثارو، یِم تۄہہِ ذہنس منٛز کُنہِ قٕسمُک خیال گژھِ، یہِ کیازِ کوٚر مےٚ زیوٗٹھ طویل سجدٕ، ما کوٚر مےٚ پانے؟ مےٚ اوس رۄبِ کائنات فرماوان، میرے محبوب سجدے میں ہی رہو، آسمان کے ملائکوں کو ہمارے ساتھ نظارہ اٹھانے دو۔ نظارہ دیکھتے ہیں کہ حسین آپ کے پشت نازنین پر بیٹھا ہوا ہے۔ یِہنٛدِ خٲطرٕ نماز، خداے سٕنٛز عبادت طویل گژھِ، سجدٕ طویل گژھِ۔ تُہۍ نِیِو پننِس سونچس تہٕ پننِس خیالس تہٕ پننِس ذہنس منٛز یِمن سۭتۍ کوتاہ محبت آسہِ۔ اگر وٕنکہِ کِس جوانس یا بُزرگس ونان بچہِ تُلُن پھیکِس پٮ۪ٹھ، پتہٕ نیرِ یپٲرۍ کِنۍ، دپہِ ہا، کیٛاہ چھُ کوٚرمُت ژےٚ؟ بیٚیہِ چھِ زنانن ہٕنٛز کٲم، ونہِ نا؟ یہِ چھِ حماقت۔ رسول کائنات محمد مصطفیٰ صلی اللہ علیہ وسلم، حسن تِمن تُلان یتھ دوشہِ مبارکس، حسین صٲبس تُلان یتھ دوشہِ مبارکس، سٲرسٕے مدینہ کِس بازرس منٛز یِوان پھیٖرِتھ، تمام مدینٕکۍ لوٗکھ چھِ منظر وٕچھان۔ حضور وۄنۍ چکر کرنہِ۔ یہِ چھُ شانِ مقدس قبر۔ اہلِ بیتن ہُنٛد رشتہٕ دارن ہُنٛد محبت مودت۔ میانیو عزیزو، یِمنٕے سۭتۍ کیٛاہ معاملہ پیش؟ تُہۍ وٕچھِو، اُمتِ مسلمہ، ؤری پتہٕ ؤری چھِ أسۍ یادگار مناوان اہلِ بیتن ہُنٛد۔ یوم عاشورہ مناوان، 10 دۄہ مناوان۔ یِمنٕے اہلِ بیتن، یِمن پننٮ۪ن شانِ مبارک، پننِس سیٖنَے مبارک أسۍ رٹان رسول کائنات صلی اللہ علیہ وسلم۔ أسۍ وٕچھِو پانے کوتاہ شفقت ٲس۔ حضرت فاروق اعظم کران روایت، دپان، بہٕ ہسا آس اچانک ناگاہ مسجد نبویس اندر، ترٲوٕم نظر، اتہِ وٕچھِم رسول کریم صلی اللہ علیہ وسلم۔ یِم وٕچھِم تتھ حالتس منٛز، یتھ حالتس منٛز رکوع وِزِ چھِ تھاوان اتھٕ زٕ یِتھ کٔنۍ، پتہٕ اگر أسۍ جسمس کاڑ کرو تھوڑا، بنان چھُنا یِہوٚے، اگر دوٗرِ پہم روزو، سوٲرۍ ہِش بنان۔ کیٛاہ بنان؟ أتھۍ حالتس منٛز بلا تشبیہ ٲسۍ رسول کائنات مسجد نبویس اندر، حسین وٕچھِم پُشتِ مبارکس، یِمن وٕچھِم رز دستِ مبارکس منٛز، یِمو یُس رداے مبارک اوس، اتھ بنٲومٕژ وٕچھِتھ سۄ رز ہِش، یہِ گٔنڈمٕژ پننِس حلقوٗمہِ مبارکس، امیُک اند دیُتمُت کس اَتھِ؟ فرمووُس، حسین، چلاؤ اپنی سواری کو، کرو سواری۔ فاروق اعظم نے جب یہ منظر دیکھا، ییٚلہِ فاروق اعظمن یہِ منظر وٕچھ، کرٛیکھ ژٔجِس نیٖرِتھ، دَپان، کوتاہ بہتریٖن سوٲری چھِ۔ کیٛاہ ووٚنُن؟ حسین کۭژاہ بہتریٖن سوٲری چھِ۔ مصطفیٰ فرمووُس، ارحم یا عمر، اے فاروق اعظم، وارٕ بوز، سوٲری، ژٕ چھُکھ وَنان سوٲری چھِ بہتر، اس سے بھی بولو سوار کتنا افضل ہے۔ تو مصطفیٰ پر چڑھا۔ اس لیے اہلِ بیت، اتٮ۪تھ گژھِ تۄہہِ توجہس منٛز یُن، یِمن شہزادن سۭتۍ کوتاہ محبت اوس حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اُمِ فضل بنت حارث کران حدیث بیان۔ یہِ ٲس حضرت عباس سٕنٛز خانداری، رسول اکرم صلی اللہ علیہ وسلم چاچی، پیٚچِنۍ یتھ ونان۔ روایتن منٛز آمُت، یہِ ٲس بار بار یِوان رسول اکرمن ہُنٛد گرٕ، احترام ٲسۍ أمِس کران حضرت رسول کائنات، پننِس دسترخوانس پٮ۪ٹھ ٲسِس کھیاوان، یوٗت ٲسۍ أمِس ماجہِ ہُنٛد ہیوٗ احترام دِوان۔ کٔمِس؟ یہِ یِہوٚے چھُ۔ اَکہِ دۄہ یِوان صُبحٲے صُبحٲے بامبرِ بامبرِ ژاے حُجرے مُبارکس اندر تہٕ عرض کوٚرُن، یا رسول اللہ، مےٚ حض وُچھ از راتس اندر خواب۔ مےٚ حض وُچھ خواب اکھ، یِہوٚے وُچھُم بڑٕ زبردست خوفناک خواب۔ انہ شدید، یہِ حض بڑٕ خطرناک۔ بہٕ حض لرزیس۔ رٲژ اندر آیہِ نہٕ مےٚ پتہٕ نِندٕر تہِ کِہیٖنۍ۔ بہٕ حض گٔیَس زبردست خوف۔ رسول کائنات صلی اللہ تعالیٰ علیہ وسلم فرموس، وما، کیٛاہ وُچھ؟ أمۍ کوٚر عرض، یا رسول اللہ، خواب حض وُچھُم، مگر بیان چھَس نہٕ ہٮ۪کان کٔرِتھ۔ نبیَن فرمووُس، ییٚلہِ نہٕ اَسہِ نِش بیان کٔرِتھ، تیٚلہِ کَتہِ کٔرِو بیان؟ اَتی کوٚر حال۔ کیٛاہ سپدان چھُ اَمہِ ساتہٕ رسول نازنین؟ مگر اَتھ سۭتۍ سۭتۍ اہلِ بیتن ہٕنٛدِس مقامس نسبت تشریف تھٲوِتھ رسول کائنات۔ اَکہِ طرفہٕ پنُن فرزند حضرت ابراہیم، توجہ چھا؟ بیٚیہِ طرفہٕ حضرت امام حسین، فاطمۃ الزہرا سُنٛد اولاد۔ یِمن للوان، یِمن گِنٛدان، یِمن اسناوان رسول نازنین۔ جبریل امین آو۔ فرموو، یا رسول اللہ، رب چھُ فرماوان، یِمو دۄیو منٛز دیٖہُن اکھ اَسہِ واپس۔ یِمو دۄیو منٛز دیٖہُن اکھ واپس۔ ہاے ہاے ہاے۔ مہ اوس چون تہٕ میون کلام، یہِ اوس خدایس تہٕ خدایہِ سٕنٛدِس رسول سُنٛد تعلق۔ یِمن دۄن تُہۍ گِنٛدان چھِو، اَتھ مستی ہٕنٛدِس عالمس منٛز، یِمن دۄیَن منٛز دیٖتوہن اکھ اَسہِ۔ نِنۍ چھِ اَسہِ یِم دۄنوَے، مگر فی الحال دیٖتوہن اکھ۔ رسول کائنات فرماوان جبریل امینس، ییٚلہِ میٲنِس خدایس یی چھُ پسند، بہٕ چھُس سرِ خم تسلیم کٔرِتھ، مگر سوٗنٛچُکھ، اگر بہٕ دِمن حسین، اَمہِ سۭتۍ واتہِ فاطمس تکلیف۔ ییٚلہِ سۄ ودان آسہِ، مےٚ چھُنہٕ برداشت گژھان کینٛہہ۔ اگر پنُن فرزند دِمس، اَمہِ سۭتۍ واتہِ مےٚ تکلیف، کم پہم واتہِ فاطمہس۔ اے جبریل، گژھ، میون ابراہیم نِمو۔ کینٛہہ دۄہ گٔے، حضرت ابراہیم رضی اللہ تعالیٰ عنہ انتقال۔ پتہٕ اوس حضرت امام حسین رچھناوان۔ غرض، اہلِ بیتن ہُنٛد محبت چھُ ایمان۔ اہلِ بیتن ہٕنٛدِس محبتس سۭتۍ گٔژھِو وابستہٕ۔ یہِ چھُنہٕ اہلِ بیتن ہُنٛد محبت کہِ عاشورہ وِزِ دِمو أسۍ بُتھۍ بُتھۍ، أسۍ ژَٹو پَلو یا وایو شرٛٹھ۔ ییٚلہِ عالی مقام شہیٖد کرناو پنُن کاروان ہٮ۪تھ، پتہٕ ییٚلہِ کوفہٕ مٔنٛزۍ صُبحس درٛاے امام زین العابدین تہٕ بیٚیہِ درٛاے یِم تمام خاتوٗن، یِم نہٕ آسمانٕچ نظر تہِ پیٚمٕژ ٲس کینٛہہ۔ یِہُنٛد لباس اوس ژَٹنہٕ آمُت۔ یِہِنٛدۍ روے ٲسۍ بۄن۔ اتہِ وٕچھکھ سٲرسٕے بازرس سیاہ جنڈٕ کھٲلِتھ۔ اتہِ وٕچھکھ حسینٕنۍ ناو لبن پٮ۪ٹھ لیکھِتھ۔ امام زین العابدین فرمان، تبکیکم وقتل الحسین، ہؤلاء تبکیکم وقتل الحسین۔ ہاے ہاے، تُہۍ چھِوا بُتھِ بُتھِ دِوان، تُہۍ چھِوا مرثی پران، تُہۍ ہا موروٕ میون باب۔ یہِ چھُوا جنڈٕ کھٲلِتھ؟ اس لیے میانیو عزیزو، یہِ چھُنہٕ محبت۔ أسۍ کرو تِم غٲر شعوری کامہِ، یِم شریعتن منع کرِ۔ رو کربلُک نقل کرُن، کربلٕچ مثال بناوٕنۍ نہٕ، بلکہِ کربلہُک پروگرام، کربلہٕچ دعوت، یُس کربلہن تعلیٖم دِژ، کربلہٕکۍ کیٛاہ جان نثار ٲس، قربٲنی دِتھ مِشنِ مصطفیٰ، دیٖنِ مصطفیٰ، دیٖنِ اسلامس مضبوٗط سنگ میل ترٛاوُن۔ مقصد چھُ سُہ دیٖن محنتہٕ سان، مودت سان، اتفاق سان، اتحاد سان برونٛہہ پکناونہٕ خٲطرٕ جدوجہد کرُن۔ امام حسین صٲبن دوٚپ، بہٕ چھُس نہٕ شراب، بے حیٲیی خٲطرٕ تیار۔ نہ، نہ۔ بہٕ چھُس تتھ حکوٗمتس سۭتۍ، تتھ مملکتس سۭتۍ، ییٚمیُک اَسہِ تعلیٖم دِژ حضرت رسول اکرم۔ اگر سُہ آیٖن روزِ، سُہ دستور روزِ، سُہ نظام مصطفیٰ قٲیِم روزِ، بہٕ بناون پانس برونٛہہ یہِ زیُٹھ یزیدٕے۔ مگر یُس یزیدی مشن چھُ، اس کے لیے میں مٹنے کے لیے تیار، مرنے کے لیے تیار، اپنے اولادوں کے سمیت روضہ انورس پٮ۪ٹھ منگان، سلام کران رسول کریمس۔ نانا جان، اسہِ چھا اجازت؟ أسۍ درٛاے شامس مدینہ منٛز۔ وۄنۍ گژھٕ ہا بہٕ ماجہِ ہٕنٛدِ فاطمۃ الزہرا سٕنٛدِ قبرِ شریفس پٮ۪ٹھ تہِ۔ رسول کریمس سلام کٔرِتھ فرماوان، حسین، بہٕ چھُس نا سُے حسین، یس پننِس سیٖنَے مُبارکس پٮ۪ٹھ ٲسۍوٕ لڑان۔ از درٛاسے بہٕ چون دیٖن زِندٕ کرنہٕ خٲطرٕ۔ مےٚ دِ حض اجازت۔ بہٕ کیٛازِ درٛاس راتھ کیُتھ؟ مدیٖنٕکۍ لُکھ دِن نہٕ نیرنہٕ اَسہِ۔ تِمن چھُ اَسہِ سۭتۍ محبت۔ بہٕ درٛاسے اَوَے راتھ۔ آواز گٔے روضہ انور منٛز، حسین جلدی کر، أسۍ چھِ منتظر تُہنٛدِ مُلاقاتٕکۍ۔ پتہٕ ییٚلہِ ووت حضرت فاطمۃ الزہرا سٕنٛدِ قبرِ شریفس پٮ۪ٹھ جنت البقیعس اندر، پنٕنۍ جماعت 72 نفر ہٮ۪تھ، ٲسۍ ناو سٲری لۄکٕٹۍ شُرۍ ییٚتہِ بچنہِ آمٕتۍ۔ والدہ مکرمس سلام کران، دپان چھِس، والدہ، ژےٚ چھے خبر میٲنۍ پرورش، میون اوب ژوٚپ کتہِ چھُ ژےٚ کوٚرمُت؟ دِ اَسہِ اجازت، اَسہِ گژھِ ہمت تہٕ صبر بنٕنۍ۔ اَسہِ ترٛوو عمرِ خٲطرٕ مدینہ، أسۍ درٛاے، خبر واپس یِوا نہ یِوا۔ کیٛاہ حال آسہِ؟ مگر کوفہٕ کیو لوٗکو ٲس چال چلان، چھُنہٕ تۄہہِ پتہ، پتہٕ کیٛاہ کوٚر تِمو۔ کِتھ پٲٹھۍ کوٚر پتہٕ خاندانِ نبوتس سۭتۍ، یِمن جگر گوشن سۭتۍ، لۄکٹہِ جگرن سۭتۍ کیٛاہ آو؟ میانیو عزیزو، محبت گوٚو یِہٕنٛز تعریٖف، یِہُنٛد مشن، تَمہِ خٲطرٕ تجدیٖدِ عہد کٔرِتھ سُہ برونٛہہ پکناوُن۔ یِم نام نہاد حکمران چھِ، یِم ییٚتہِ تہس نہس اسلٲمی شعار تہٕ اسلٲمی منشور کران چھِ یژھان، شرابس ییٚتہِ اجازت چھِ دِوان، بے حیٲیی ہٕنٛدۍ اَڈٕ قٲیِم کٔرمٕتۍ چھِ، اَمہِ خٲطرٕ چھُ جہاد کرُن، یہِ سُہ گوٚو حسینی مشن زِندٕ تھاوُن۔ یہِ گٔے وفادٲری کرٕنۍ۔ درود پرٕنۍ اہلِ بیتن پٮ۪ٹھ۔ وُنۍ ٲسۍ فیاض صٲب فرماوان، شربت کرٕنۍ، کھیٖر کرٕنۍ، خیرات کرُن، کانٛہہ نذرانہٕ کرُن، یِہنٛدِس لولس تہٕ محبتس پٮ۪ٹھ پانہٕ ؤنۍ، حتیٰ کہ نبی کریم صلی اللہ علیہ وسلم ہٕنٛدِ طرقہٕ مطٲبق چھُ واتناوان اہلِ بیتن تام اور اہلِ بیتو پٮ۪ٹھ یِم بۄن بۄن تابعین و تبع تابعین چھِ، تِم چھِ واتناوان تمام ائمہ اربعن تام یہِ کتھ۔ اور ائمہ اربعہ چھِ متفق طور دلیل دِوان عالی مقام سٕنٛدِس لولس منٛز شربت کرٕنۍ، خیرات کرُن، صدقات کرُن، کانٛہہ تہِ چیٖز کرُن، یہِ چھُ برابر برابر تۄہہِ امیُک فٲیدٕ تہٕ اجر تہٕ ثواب۔ اللہ تعالیٰ کٔرِن سون بوزُن قبول اور اتھ پٮ۪ٹھ عمل کرنُک توفیق عطا۔ چوٗنٛکہِ وقت اوس کم، بہٕ اوسُس پننِس وقتس پٮ۪ٹھ، 4 بجہِ پٮ۪ٹھ اوس مےٚ ٹایم آمُت دِنہٕ۔ بہرحال یتھ منٛز چھُ ہیوٚر بۄن، آز چھُ موسم تہِ تِتھی، حالات تِتھی آسان۔ تہٕ بہرحال بہٕ چھُس تۄہہِ پرٛٮ۪تھ ساتہٕ یِوان، ییٚمہِ ساتہٕ تُہۍ مےٚ حُکُم کٔرِو تہٕ بہٕ چھُس تیار۔ تہٕ انشاءاللہ، انشاءاللہ بیٚیہِ یژھِ اللہ تعالیٰ تۄہہِ نِش یُن، بیٚیہِ بوزناوو کُنہِ ساتہٕ۔ یہِ چھُنہٕ شہادت حسین یا فضائل مناقب، فضائل مناقب اہلِ بیت بیان کرٕنۍ مۄختصر وقتس اندر، یہِ ہیٚکہِ نہٕ مُمکِن سپدِتھ۔ وۄنۍ تھوڑا تُہنٛدٮ۪ن دِلن منٛز رژھ کھنٛڈ واتناوُن، یہِ کٔر مےٚ سعادت حٲصِل۔ اللہ تعالیٰ تھٲینو سلامت۔ صلی اللہ علی محمد وعلی آل محمد وأصحاب محمد وأهل بيت۔